الأمين حبيب قلوبنا وطبيب نفوسنا الذي سمي في السماء أحمد وفي الأرضين بأبي القاسم مصطفى محمد. وعلى آله الطيبين الطاهرين، لا سيما بقية الله المنتظر، عجل الله تعالى له الفرج. أما بعد، فقد قال الله تبارك وتعالى في كتابه الحكيم وهو أصدق الصادقين وقوله الحق: بسم الله الرحمن الرحيم. وأشرقت الأرض بنور ربها. صدق الله العلي العظيم. وقال رسول الله صلى الله عليه وآله وسلم: الفاطمة بضعة مني، من آذاها فقد آذاني. صدق رسول الله. اللهم كن لوليك الحجة ابن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا. اللهم صل على فاطمة وأبيها وبعلها وبنيها والسر المستودع فيها. أسألك أن تصلي على محمد وآل محمد، وأن تفعل بنا ما أنت أهله، ولا تفعل بنا ما نحن أهله. صلوات پٔرِو بر محمد و آل محمد. مومنین کرام، از چھُ 12 جمادی الاولیٰ اور شب شہادت، اکہِ روایت مطٲبق شہادت صدیقہ دو عالم حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ عرض ادب کرو تٔمِس مخدر عصمتس، عرض ادب کرو تٔمِس تاجدار انبیاء حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ تٔمِس جگر گوشس، بی بی دو عالم، صدیقہ طاہرہ، شافع محشر، حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ پٔرِو صلوات بر محمد و آل محمد۔ امہِ دریائے بے کران یُس فاطمۃ الزہرا سلام اللہ علیہا سٕنٛز شخصیت چھِ، اگر أسۍ یژھو 10 منٹن، 20 منٹن، أڑِس گٲنٛٹس امہِ دریائے بے کرانٕچ فضیلت تہٕ یِم زن تہٕ امہِ، یعنی یُس یہِ صدیقہ طاہرہ چھِ، أمۍ سٕنٛز عظمت یژھو بیان کرٕنۍ، أسۍ ہٮ۪کو نہٕ أکِس گٲنٛٹس، 2 گٲنٛٹن بیان کٔرِتھ کینٛہہ۔ کیازِ حضرت فاطمۃ الزہرا سلام اللہ علیہا سۄ خاتوٗن، ییٚمِس متعلق خداوند تبارک و تعالیٰ فرماوان، "انا اعطیناک الکوثر فصل لربک وانحر ان شانئک هو الابتر۔" یعنی حضرت فاطمۃ الزہرا سلام اللہ علیہا، ییٚمِس بیان کران خداوند تبارک و تعالیٰ، یا رسول اللہ، ژےٚ حض کوٚرُے اسہِ کوثر عطا۔ کوثر چھِ جنتٕچ نہر اکھ، ییٚمِس فاطمۃ الزہرا سلام اللہ علیہا یِوان بیان کرنہٕ۔ ییٚلہِ أسۍ تٔمۍ سٕنٛز زیارت پران چھِ، أسۍ چھِ ونان، "السلام علیک ایتہا الحوراء الانسیہ۔" یعنی اگر دُنیاہس منٛز جنتٕچ حوٗر یِیہِ، سۄ کٔمۍ سٕنٛدِس لباسس منٛز یِیہِ، سۄ کٔمۍ سٕنٛدِس جسمس منٛز یِیہِ، سۄ یِیہِ حضرت فاطمۃ الزہرا سلام اللہ علیہا سُنٛد لباس لٲگِتھ۔ یہِ پٔرِو صلوات بر محمد و آل محمد۔ بس عزیزان گرامی، حضرت فاطمۃ الزہرا سلام اللہ علیہا سٕنٛز اگر أسۍ یژھو، یعنی پنُن، یعنی سُہ معرفت بڑاونہٕ خٲطرٕ ہٮ۪ژو کینٛہہ جملات عرض کرٕنۍ، اسہِ پزِ یہِ ونُن حضرت فاطمۃ الزہرا سلام اللہ علیہس کہِ أمۍ سٕنٛدِس زندگی یۄس چھِ، أسۍ ہٮ۪کو ترٛٮ۪ن قٕسمن منٛز تقسیٖم کٔرِتھ فاطمۃ الزہرا سلام اللہ علیہا سٕنٛز زندگی۔ مگر جنرلی ونو، یہِ سمجھاونہٕ خٲطرٕ اکھ مقدمہٕ کرو تُہنٛدِس خدمتس منٛز بیان۔ سُہ گوٚو کہِ کُنہِ تہِ انسان سٕنٛز شخصیت، تہِ چیٖز چھِ اِنسان سٕنٛز شخصیت نہ کیٛاہ کٲشِر پٲٹھۍ نہ سُہ بیان کران، بناوان، تہِ چیٖز اِنسان سٕنٛز شخصیت فریم کران۔ گۄڈٕنیُک گوٚو أمۍ سٕنٛز وراثت، یہِ کمہِ گرُک چھُ، أمِس کُس چھُ مول، أمِس کُس چھُ موج۔ عزیزانِ گرٲمی، وٕنکٮ۪ن تہِ چھِ یِم زن تہٕ ماہر علم نفسیات، سائیکالجسٹ یِمن أسۍ ونان چھِ، تِم چھِ وٕنکٮ۪ن تہِ یِہوٚے چیٖز ونان کہِ ترٛےٚ چیٖز ہسا چھِ أکِس اِنسان سُنٛد نہ سُہ حقیٖقت، أکِس اِنسان سٕنٛز سۄ کٲشِر پٲٹھۍ شخصیت بیان کران۔ اکھ گٔے أمۍ سٕنٛز وراثت، یہِ کُس سا چھُ، یہِ کمہِ گرُک چھُ، أمۍ سٕنٛدِس گرس منٛز کم حالات چھِ، نمبر 1۔ نمبر 2، تربیت۔ تربیت چھُ بڑٕ اہم۔ أمِس کُس چھُ اُستاد اوسمُت؟ أمِس کُس چھُ، أسۍ چھِ وٕچھان مثلاً، مثال کے طور پر تاریخس منٛز چھِ اَسہِ واریاہ زیادٕ مثال، اکھ زٕ مثال دِمو۔ تۄہہِ چھو پتہ عزیزانِ گرٲمی، یزید علیہ اللعن والعذاب، ییٚمۍ حضرت امام حسین علیہ الصلوۃ والسلام شہید کوٚرُن، کٔمۍ سُنٛد فرزند؟ بنی امیہ سُنٛد، یعنی یزید سُنٛد فرزند۔ أمِس تہِ اوس ناو یزید، معاویہ اوس أمِس ناو، معاویہ ابن یزید اوس أمِس ناو۔ یہِ اوس، أمِس چھِ ونان معاویہ ثانی چھِ أمِس ونان، بنی امیہ، یعنی ساروی کھۄتہٕ، یعنی اگر أسۍ یژھو ساروی کھۄتہٕ پس نفرٕ سٕنٛز اگر أسۍ یژھو بیان کرٕنۍ کتھ، سُہ کُس سا چھُ؟ سُہ چھُ سانٮ۪ن نظرن منٛز یزید علیہ اللعن والعذاب، ییٚمۍ زن تہِ کربلا کِس مٲدانس منٛز حضرت امام حسین علیہ الصلوۃ والسلام شہید کوٚرُن، أمۍ سُنٛدُے فرزند، أمِس ونان چھِ معاویہ ثانی۔ معاویہ ثانی، تۄہہِ چھو پتہ، ییٚلہِ سُہ یزیدس پتہٕ یزید سُنٛد جانشین تٔمۍ رٔٹ، بنی امیین ہٕنٛز خلافت رٔٹ، 40مہِ دۄہ چھُ سُہ اعلان کران، ممبرس پٮ۪ٹھ چھُ کھسان پانہٕ، ممبرس پٮ۪ٹھ چھُ کھسان پانہٕ، دپان چھُ، یۄس سا یہِ خلافت چھِ، یہِ نہ سا چھُنہٕ بنی امیین ہُنٛد حق کِہیٖنۍ۔ یہِ کُن سا حق چھُ؟ اَسہِ ہسا پزِ، یۄس یہِ خلافت چھِ، یہِ پزِ اَسہِ محمد و آل محمدن تفویض کرٕنۍ، تِمن پزِ اَسہِ یہِ دِنۍ۔ عزیزانِ گرٲمی، بہرحال ییٚلہِ یہِ واقعہ چھُ گژھان، دپان تٔمِس ٲس موج ممبرس تل بِہِتھ، سۄ چھس ونان، سۄ چھِ کران دعا کہِ اے کاش مےٚ آسہِ ہا سِکت گوٚمُت، اے کاش مےٚ آسہِ ہا سِکت گوٚمُت، کیازِ مےٚ آسہَکھ نہٕ ژٕ یتھ دُنیاہس منٛز اوٚنمُت کینٛہہ، کیازِ ژےٚ کوٚرُتھ سورُے سٲنۍ یۄس یہِ بنی امیہ ہٕنٛز حکوٗمت چھِ، یہِ کٔرٕتھ ژےٚ ملیا میٹ، کٔرٕتھ ژےٚ۔ عزیزانِ گرٲمی، یہِ چھُ أتھی امہِ ممبر پٮ۪ٹھ وسان، دپان مےٚ نسا چھنہٕ یہِ خلافت ضروٗرت کِہیٖنۍ۔ عمر ابن عبدالعزیز، پوٗنٛژِم خلیفہٕ یِہُنٛدُے، بنی امیہ ہُنٛد، سُہ کیٛاہ چھُ؟ سُہ تہِ چھُ ونان یِہوٚے کتھ، دپان سٲنۍ حق نسا چھنہٕ۔ بہرحال، سُہ چھُ آسان، یعنی ییٚمۍ زن تہِ کینٛہہ اقدامات کٔرۍ عمر ابن عبدالعزیزن۔ تۄہہِ چھو پتہ کہِ یُس سب اوس یِوان کرنہٕ حضرت امیر المومنین علیہ الصلوۃ والسلام شامس منٛز، تٔمۍ کرنوو سُہ بنٛد۔ اور عزیزانِ گرٲمی، تٔمۍ کیٛاہ کوٚر؟ ووٚنُن کہِ یۄس سا یہِ خلافت چھِ، یہِ کُہُنٛد حق چھُ؟ یہِ ہسا چھُ محمد و آل محمدن ہُنٛد حق۔ دپان ییٚلہِ ہسا أمۍ سُنٛد سُہ، یعنی ییٚلہِ أمۍ سُنٛد نشوٗد نما وٕچھُکھ، ییٚلہِ أمۍ سُنٛد نہ وٕچھُکھ، یہِ کُس سا چھُ؟ دپان أمِس اوس اُستاد اکھ، سُہ چھُ اوسمُت محب اہل بیت علیہم الصلوۃ والسلام، ییٚمۍ زن تہِ یہِ حقیٖقت چھِ أمِس خٲطرٕ بیان کٔرمٕژ، چاہے معاویہ ثانیس تہِ، چاہے عمر ابن عبدالعزیز تہِ۔ یہِ چھِ تاریٖخ یہِ کتھ بیان کران۔ یعنی تربیت کٔمۍ سُنٛد چھُ؟ تربیت کتھ گرس منٛز چھُ انسان حٲصِل کران؟ توے چھُ اسہِ یِوان بیان کرنہٕ۔ عزیزانِ گرٲمی، مٲلِس ماجہِ چھِ اکھ ذمہ دٲری اکھ، أکِس اُستادس چھِ أکِس معاشرس منٛز یہِ ذمہ دٲری کہِ یُس زن تہِ یہِ بچہِ چھُ، أمِس کرِ اصل پٲٹھۍ تربیت، أمِس کرِ تِتھ کٔنۍ تربیت کہِ یہِ بنہِ کٲشِر پٲٹھۍ نہ یتھ أسۍ ونان چھِ انسان بنہِ یہِ۔ ترٛیٚیِم چیٖز، یۄس زن تہِ سراؤنڈنگس چھِ، یتھ أسۍ ونان چھِ محیط، یتھ أسۍ ونان چھِ ماحول، کتھ ماحولس منٛز چھُ انسان تربیت حٲصِل کران؟ بڑٕ اہم کتھ۔ اگر فساد تہٕ فحشُک ماحول آسہِ، بچہِ کتھ کُن چھُ گژھان؟ غیر شعوری طور پر چھُ گژھان کتھ کُن؟ غیر شعوری طور پر چھُ گژھان سُہ فسادس کُن۔ اگر گرُک ماحول، اگر معاشرُک ماحول، اگر محلُک ماحول اصل ماحول آسہِ، اتھ منٛز آسہِ نمازِ جماعت آسہِ اتھ منٛز یِوان کرنہٕ، اتھ منٛز آسہِ نہٕ اپُز یِوان بیان کرنہٕ کینٛہہ، اتھ منٛز آسہِ ایماندٲری سان سارے کتھ آسن گژھان ایماندٲری سان، یُس امہِ ماحول منٛز لڑکہٕ نیران چھُ، یُس امہِ ماحول منٛز انسان نیران چھُ، یُس امہِ ماحول منٛز فرد چھُ میلان، فرد چھُ نیران، سُہ چھُ آسان دیندار فرد۔ سُہ چھُ آسان دیندار فرد، سُہ چھُ آسان پوٚرمُت لیوٚکھمُت فرد، سُہ چھُ آسان عالم، سُہ نفر چھُ آسان عالم۔ کیازِ؟ یُس ہسا یہِ ماحول چھُ، یہِ ماحول ہسا چھُ بڑٕ اہم انسانس پتہٕ۔ عزیزانِ گرامی، اکھ گٔے وراثت، بیٚیہِ گٔے تربیت، بیٚیہِ کیٛاہ؟ بیٚیہِ گوٚو ماحول۔ مگر ییٚلہِ أسۍ حضرت فاطمۃ الزہرا صدیقہ دو عالم، حضرت شفیع محشر حضرت فاطمۃ الزہرا سلام اللہ علیہس پٮ۪ٹھ اکھ نظر تراوان، أسۍ چھِ وٕچھان ترٛےٚ مرحلہٕ چھِ حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ پرتا صلوات بر محمد و آل محمد۔ گۄڈنی اکھ مرحلہٕ سُہ گوٚو ییٚلہِ فاطمۃ الزہرا سلام اللہ علیہا ییٚلہِ در شکم حضرت ام المؤمنین خدیجۃ الکبریٰ سلام اللہ علیہا۔ حضرت خدیجہ چھِ روایت بیان کران سانہِ خٲطرٕ، عزیزان گرامی، فاطمۃ الزہرا سلام اللہ علیہا متعلق، کان حملا خفیفا تکلمنی من باطنی۔ ییٚلہِ ہسا یہِ صدیقہ طاہرہ، صدیقہ دو عالم، ییٚلہِ میٲنِس شکمِ مبارکس منٛز ٲس، أمۍ سُنٛد حمل یُس چھُ، سُہ اوس واریاہ آسان یہِ حمل۔ تکلیف ٲسٕم نہٕ زیادٕ دِوان کینٛہہ۔ نمبر 1۔ نمبر 2 کیٛاہ ٲسٕم کران؟ حضرت فاطمۃ الزہرا سلام اللہ علیہا، یہِ ہسا ٲس مےٚ سۭتۍ کلام کران۔ تکلمنی من باطنی، مےٚ نِش اوس نہٕ، مونِس اوس نہٕ کٕہٕنۍ حضرت خدیجۃ الکبریٰ سلام اللہ علیہا۔ کُس اوسُس مونِس؟ حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ دۄہ اکہِ رسول اکرم صلی اللہ علیہ وآلہ وسلمس چھِ بیان کران، یُس یہِ بچہِ مےٚ شکمِ مبارکس منٛز چھُ، یہِ چھُ مےٚ سۭتۍ کلام کران۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم حدیث بیان کران، فرماوان چھُس تاجدار انبیاء حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، ابشری، بہٕ چھُسے ژےٚ بشارت دِوان، یا فاطمہ، أمِس چھُ ناو حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ پرتو صلوات بر محمد و آل محمد۔ امہِ پتہٕ فرماوان عزیزان گرامی، حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم، توجہ کٔرزیو، کیٛاہ چھُ فرماوان رسول اکرم صلی اللہ علیہ وآلہ وسلم؟ یُس یہِ بچہِ چھُ، یُس یہِ یعنی مولوٗد چھُ چٲنِس شکمِ مبارکس منٛز، أمِس چھُ ناو فاطمہ سلام اللہ علیہا۔ خب، ہذہ بنت، چھے کوٗر چھے یہِ، جعلها اللہ ام 11 من خلفائی یخرجون من بعدی و بعد ابیہم۔ یۄس یہِ کوٗر چھِ، یہِ کیٛاہ چھِ؟ یہِ چھِ مادر گرٲمی۔ کمن ہٕنٛز مادر گرٲمی؟ مےٚ پتہٕ تہٕ امیر المومنین حضرت علی علیہ الصلوۃ والسلامس پتہٕ چھِ یہِ 11 امامن ہٕنٛز مادر گرٲمی۔ یہِ کوٗر یۄس چٲنِس شکمِ مبارکس منٛز چھُ، اے خدیجۃ الکبریٰ، پٔرِو صلوات بر محمد و آل محمد۔ لۄکچارسٕے، یعنی وۄنۍ چھُ شکمِ مبارکسٕے منٛز چھِ حضرت فاطمۃ الزہرا سلام اللہ علیہا، امام صادق علیہ الصلوۃ والسلام بیان کران، فلما سقطت الی الارض اشرق منها النور وبشر اہل السماء بعضهم بعضا۔ ییٚلہِ ہسا حضرت فاطمۃ الزہرا سلام اللہ علیہا یتھ دُنیاہس منٛز یِوان چھِ، صدیقہ دو عالم ییٚلہِ یتھ دُنیاہس منٛز یِوان چھِ، کیٛاہ چھُ فرماوان حضرت امام صادق؟ اشرق منها النور۔ امہِ فرزند یُس یہِ مستور چھِ، یۄس یہِ مقدرِ عصمت چھِ، نوٗر اکھ گوٚو ساطع، نوٗر اکھ ووٚتھ حضرت فاطمۃ الزہرا سلام اللہ علیہا سُنٛد، سُہ ووت آسمانس تام۔ وبشر اہل السماء بعضهم الی بعض۔ یِم زن تہٕ آسمانٕکۍ لُکھ چھِ، ملائکۃ اللہ، تِم چھِ بشارت دِوان، تِم چھِ بشارت دِوان أکِس تہٕ بیٚیِس، لولادت فاطمۃ الزہرا سلام اللہ علیہا۔ پٔرِو صلوات بر محمد و آل محمد۔ وحدث فی السماء نور ظاہر لم ترہ الملائکۃ من قبل۔ آسمانس منٛز، توے چھِ نا یِوان بیان کرنہٕ حضرت فاطمۃ الزہرا سلام اللہ علیہا سٕنٛز یۄس زن تہٕ عظمت آسمانس منٛز چھِ، سۄ چھِ زٔمیٖن کھۄتہٕ واریاہ زیادٕ۔ زٔمیٖن کٮ۪و لُکو شاید سمجھ نہٕ فاطمۃ الزہرا سلام اللہ علیہا، مگر آسمان کٮ۪ن ملائکۃ اللہ چھِ بیان کران، اسہِ سا وُچھ سُہ نوٗر گوٚو ساطع، سُہ نوٗر ووٚتھ أمِس مولوٗد نِشہِ کہِ اسہِ نسا اوس نہٕ از تام سُہ نوٗر وُچھمُت کینٛہہ، مُشاہدٕ اوس نہٕ کوٚرمُت سُہ نوٗر کِہیٖنۍ۔ علماء اہل سنت چھِ روایت نقل کران، عزیزان گرامی، علماء اہل سنت، تاکید چھُس کران کہِ علماء اہل، یہِ ٲس روایت امام صادق علیہ السلام سانٮ۪ن کتابن منٛز، مگر علماء اہل سنت کیٛاہ چھِ فرماوان؟ فلما تم امہ حملہا، ییٚلہِ ہسا حضرت فاطمۃ الزہرا سلام اللہ علیہا سُنٛد حمل مکمل گوٚو تہٕ حضرت خدیجۃ الکبریٰ سلام اللہ علیہا چھِ انان أمِس مستوٗرس، چھِ انان یتھ دُنیاہس منٛز۔ وانقضى فاطمة فأشرق بنور وجهها الفضاء، یعنی أمۍ سٕنٛدِ نوٗرٕ سۭتۍ پوٗرٕ عالم گوٚو منور بنور حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ پٔرۍتو صلوات بر محمد و آل محمد۔ لۄکچارسٕے چھِ فاطمۃ الزہرا سلام اللہ، بہرحال یہِ اوس یتھ دُنیاہس منٛز یِنہٕ برونٛٹھٕے۔ بہرحال اسہِ چھُ سُہ مشہوٗر سۄ روایت کہِ ییٚلہِ ہسا حضرت آدم علیٰ نبینا و علیہ الصلوۃ والسلام جنتس منٛز سیر چھُ کران اور پننِس پانس پٮ۪ٹھ چھُ فخر کران کہِ بہٕ ہسا چھُس بہتریٖن انسان، بہٕ چھُس بہتریٖن خداوند تبارک و تعالیٰ سُنٛد مخلوق۔ امہِ پتہٕ چھُس ونان خداوند تبارک و تعالیٰ، اے آدم، ژٕ کر جنتس منٛز سیر، گژھ وٕچھ جنتس منٛز کیٛاہ چھُ مےٚ بنوومُت۔ أکِس جایہِ چھُ أکِس نوٗرٲنی صوٗرتس تام واتان حضرت آدم علیٰ نبینا و علیہ الصلوۃ والسلام۔ روایتس منٛز یِوان بیان کرنہٕ کہِ یوٗتاہ ٲس عظمت اتھ نوٗرس کہِ حضرت آدم علیٰ نبینا و علیہ الصلوۃ والسلام چھُ سجدس منٛز تشریف نِوان۔ امہِ پتہٕ چھُ فرماوان، پروردگارا، یہِ کُس سا نوٗر چھُ؟ فرمونس، اے آدم، یہِ چھُ سُہ نوٗر، اگر یہِ نوٗر آسہِ ہا نہٕ کِہیٖنۍ، نہ کرٕ ہا بہٕ آسمان خلق، نہ کرٕ ہا بہٕ زٔمیٖن خلق۔ یہِ ہسا چھُ میٲنِس ٲخری نبی تاجدار انبیاء حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سٕنٛز کوٗر، ییٚمِس ناو چھُ فاطمۃ الزہرا سلام اللہ علیہا۔ تفصیلی روایت چھِ عزیزان گرامی، یُس یہِ تاج چھُ سرس پٮ۪ٹھ، یہِ کُس سا چھُ؟ فرمونس، یہِ ہسا چھُ نوٗرِ حضرت رسول اکرم صلی اللہ علیہ۔ یُس یہِ ہار چھُ، یہِ کیٛاہ سا چھُ؟ فرمونس، یہِ چھُ نوٗرِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ یِم زن تہِ یِم گوشوار چھِ، یِم گوشوار کم چھِ؟ فرمونس، یہِ چھُ امام حسن تہٕ امام، تشبیہ چھُ کران خداوند تبارک و تعالیٰ اتھ نوٗرس۔ عزیزان گرامی، یہِ روایت چھنہٕ سانٮ۪ن فقط روٲیی کتابن منٛز کینٛہہ، بلکہ علماء اہل سنت تہِ چھِ یہِ روایت نقل کران۔ پس عزیزان گرامی، حضرت فاطمۃ الزہرا سلام اللہ علیہا سٕنٛز عظمت یُتُے یوت کہِ لۄکچارسٕے، یعنی وُنہِ ٲس یتھ دُنیاہس منٛز یِنَے، خداوند تبارک و تعالیٰ خاص اکھ انتظام کران۔ مگر لۄکچارس تُہۍ وٕچھِو کہِ بہتریٖن تعبیٖر کیٛاہ سا چھِ یِوان فاطمۃ الزہرا سلام اللہ علیہس متعلق کرنہٕ۔ حضرت فاطمۃ الزہرا فرماوان، رسول اکرم صلی اللہ علیہ وآلہ وسلم چھِ فرماوان حضرت فاطمۃ الزہرا سلام اللہ علیہس متعلق، الفاطمۃ ام ابیہا، یعنی مشکلاتن منٛز رسول اکرم سٕنٛز یۄس ٹٲٹھ کوٗر حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلمس، یۄس زن تہٕ ہمیشہِ ٲسٕس مانوٗس، یۄس زن تہٕ ہمیشہِ ٲسٕس مدد کران، یۄس زن تہٕ ہمیشہِ ٲس خیال تھاوان، کیر ٲس کران حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم، سۄ ٲس حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ تۄہہِ چھو پتہ عزیزان گرامی، ییٚلہِ زن تہٕ تِم یعنی شعب ابی طالبس منٛز ٲس اقتصٲدی پابندی آسہٕ لگاونہٕ آمٕژ، سینکشنز ٲسۍ آمٕتۍ لگاونہٕ حضرت رسول اکرم تہٕ بیٚیہِ بنی ہاشمن درمیان۔ اور عزیزو، أتھۍ ؤریس منٛز حضرت ابو طالب فوت گژھان، أتھۍ ؤریس منٛز حضرت ام المومنین خدیجہ سلام اللہ علیہا ییٚمہِ دُنیا گژھان۔ مگر حضرت خدیجہس پتہٕ یۄس ساروی کھۄتہٕ زیادٕ خیال چھِ تھاوان، سۄ ٲس حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ عزیزان گرامی، لۄکچارسٕے فاطمۃ الزہرا سلام اللہ علیہا مدینہ پاکس منٛز کورٮ۪ن تربیت کران، مدینہ پاکس منٛز قرآنٕچ تلاوت بیان کران، قرآنٕچ تفسیر بیان کران۔ تۄہہِ چھو پتہ، حضرت فاطمۃ الزہرا سلام اللہ علیہس، ییٚلہِ زن تہِ أسۍ تٔمۍ سٕنٛدِس سیرتس پٮ۪ٹھ نظر چھِ تراوان، حضرت فاطمۃ الزہرا سلام اللہ علیہا ییٚلہِ خانٛدر چھُس کرُن، مدینہ ہجرت کٔر فاطمۃ الزہرا سلام اللہ علیہا، ییٚلہِ ہسا خانٛدر چھُ حضرت فاطمۃ، شاید دوٚیِم ہجری، فاطمۃ الزہرا سلام اللہ علیہس چھُ یِوان عقد کرنہٕ حضرت امیر المومنین علیہ الصلوۃ والسلامس سۭتۍ۔ فاطمہ مہرِنۍ یژھان گرٕ گژھُن، خاندار سُنٛد گرٕ گژھُن، نٔو ژادر چھَنہٕ لٲجمٕژ، نٔو ژادر چھِ لٲجمٕژ فاطمۃ الزہرا، شاید ہدیہ آسہِ آمُت اننہٕ حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ اتہِ چھِ وٕچھان أکِس کورِ، مگر یہِ کوٗر ٲس نہٕ مُسلمان کینٛہہ، بلکہِ یہِ ٲس یہوٗدی۔ یہِ کوٗر یہوٗدی کورِ کیٛاہ سا چھِ دِوان؟ حضرت فاطمۃ الزہرا سلام اللہ علیہا یۄس یہِ نٔو ژادر چھِ، یہِ چھِ دِوان حضرت فاطمۃ الزہرا فی سبیل اللہ أمِس کورِ دِوان، رٹھ سا، یہِ چھے مےٚ نٔو ژادر۔ اندر چھِ گژھان، أنٛدرٕ کنہِ چھِ پنٕنۍ سۄے پرٛٲنۍ ژادر لاگان۔ تُہۍ وٕچھِو حضرت فاطمۃ الزہرا سلام اللہ علیہا سُنٛد انفاق کیٛاہ چھُ، فاطمۃ الزہرا سلام اللہ علیہا سُنٛد یعنی یہِ عظمت کیٛاہ چھِ کہِ نٔو ژادر چھِ فی سبیل اللہ دِوان۔ امہِ پتہٕ روایتس منٛز یِوان بیان کرنہٕ، تاریخ چھِ بیان کران، یۄس یہِ ژادر چھِ، یہِ چھِ نِوان یہِ یہوٗدۍ کوٗر گرٕ، گرس منٛز تھاوان یہِ ژادر۔ ییٚلہِ شام چھُ وۄتھان، شام چھُ واتان، راتھ کیُتھ چھُ آسان، امہِ ژادرِ تل چھُ نوٗر اکھ ساطع گژھان، نوٗر چھُ وۄتھان امہِ ژادرِ تل۔ عزیزانِ گرامی، یِم سارے زنان چھِ وٕچھان، یہِ نوٗر کتہِ سا چھُ؟ وٕچھان چھِ، یۄس فاطمۃ الزہرا سلام اللہ علیہان ژادر ٲس دِژمٕژ، فی سبیل اللہ ٲسٕن ژادر دِژمٕژ، امہِ تل چھُ نوٗر وۄتھان۔ نہ فقط فاطمۃ الزہرا، بلکہِ ژادرِ تل چھُ نوٗر وۄتھان۔ عزیزانِ گرامی، سٲری دپان، یۄس یہِ یہوٗدۍ کوٗر ٲس، یہِ چھِ پننٮ۪ن ٲشناون سارنٕے انان۔ سارنٕے ییٚلہِ انان چھِ، تِم سٲری ییٚلہِ یہِ عظیٖم عظمت چھِ وٕچھان فاطمۃ الزہرا سٕنٛدِ امہِ ژادرٕچ، تِم سٲری چھِ مُسلمان گژھان، پران چھِ اشہد ان لا الہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ عزیزانِ گرامی، اتٮ۪تھ ونو، علامہ اقبال سُنٛد چھُ سُہ مشہوٗر، سُہ یعنی واریاہ اشعار چھِ تٔمِس حضرت فاطمۃ الزہرا سلام اللہ علیہاس متعلق کہِ فاطمہ از مریم از یک نسبت، مریم از یک نسبت عیسیٰ عزیز، از سه نسبت حضرت زہرا عزیز۔ حضرت مریم سلام اللہ علیہا چھُ خداوند تبارک و تعالیٰ بڑٕ عظمت بیان کران، بڑٕ عظمت۔ قرآنس منٛز چھُ تٔمۍ سُنٛد ناو آمُت ہٮ۪نہٕ، حضرت مریم سلام اللہ علیہس، مگر تٔمِس ہا چھِ اکٲے نسبت خداوند تبارک و تعالیٰ سۭتۍ کہِ سۄ چھِ مادر گرامی حضرت عیسیٰ علیٰ نبینا و علیہ الصلوۃ والسلام۔ مگر حضرت فاطمۃ زہرا سلام اللہ علیہا از سه نسبت حضرت فاطمہ زہرا عزیز۔ فاطمۃ الزہرا سلام اللہ علیہا چھِ ترٛےٚ نسبت خداوند تبارک و تعالیٰ سۭتۍ۔ اکھ چھِ ٹٲٹھ کوٗر کٔمۍ سٕنٛز؟ رسول اکرم صلی اللہ علیہ، نور چشم رحمۃ للعالمین، آن امام اولین و آخرین، نور چشم حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ بیٚیہِ کیٛاہ سا چھِ؟ بیٚیہِ چھِ آشِنۍ۔ کٔمۍ سٕنٛز آشِنۍ چھِ؟ حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ پٔرۍتو صلوات بر محمد و آل محمد۔ آشِنۍ چھِ حضرت امیر المومنین علیہ الصلوۃ والسلام سٕنٛز۔ بیٚیہِ کیٛاہ چھِ؟ مادر گرامی حضرت امام حسن تہٕ امام حسین علیہ الصلوۃ والسلام۔ مگر ونُن چھُم یہِ عزیزانِ گرامی، علامہ اقبال چھُ ونان، فرماوان، فاطمۃ الزہرا سلام اللہ شاید سانہِ خٲطرٕ تہِ یہِ بیان کران، مزرعۂ تسلیم را حاصل بتول۔ مزرعۂ تسلیم، تسلیم تہٕ رضا یۄس چھےٚ نا، سۄ کۄس سا چھِ ساروی کھۄتہٕ زیادٕ کۄس ٲس رٲضۍ؟ خداوند تبارک و تعالیٰ سٕنٛدِس اتھ یعنی کرنس، خداوند تبارک و تعالیٰ سٕنٛدِس اتھ یعنی امتحانس منٛز ساروی کھۄتہٕ زیادٕ رٲضۍ کۄس چھِ؟ سۄ ہسا چھِ حضرت فاطمۃ الزہرا سلام۔ اسہِ پزِ یہِ حٲصِل کرُن عزیزانِ گرامی۔ انسان گژھِ ہر حالتس منٛز رٲضی آسُن خداوند تبارک و تعالیٰ۔ مشکلات چھا؟ مشکلات اگر چھِ خداوند تبارک و تعالیٰ سٕنٛدِ طرفہٕ، اتھ منٛز چھُ انسانس رٲضی روزُن۔ توے چھِ أسۍ وٕچھان کہِ ساروی کھۄتہٕ بوٚڑ درس یۄس فاطمۃ الزہرا سلام اللہ علیہا پننٮ۪ن فرزندن دِوان چھِ، سُہ چھُ اسہِ تران کربلہٕکِس مٲدانس منٛز فکرِ۔ فرماوان امام حسین علیہ الصلوۃ والسلام، تسلیما برضا، تسلیما لامرک ورضا بقضائک لا معبود سواک یا الہ العالمین۔ پروردگارا، بہٕ چھُسے رٲضی، یہِ چانہِ طرفہٕ واتہِ یتھ امتحانس منٛز بہٕ چھُس، پروردگارا، بہٕ چھُس رٲضی، تسلیما لامرک، یُس یہِ چون امر آسہِ پروردگارا، بہٕ چھُس تتھ منٛز رٲضی، ورضا بقضائک، چٲنِس قضا تہٕ قدرس، چٲنِس حُکمس پٮ۪ٹھ چھُس بہٕ پروردگارا، یعنی سر بہ تسلیم۔ حضرت امام حسین علیہ الصلوۃ والسلام فرماوان، مادران را اسوۂ کامل بتول، ماجن یۄس زن تہٕ اسوہ کامل یۄس چھِ، سۄ کۄس سا چھِ؟ سۄ چھِ حضرت فاطمۃ الزہرا۔ نہ فقط یُتُے یوت عزیزان گرامی، بلکہ اسہِ چھُ امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف۔ تَلہٕ سا پٔرۍتو صلوات بر محمد و آل محمد۔ ولی فی ابنۃ رسول اللہ اسوۃ حسنہ۔ حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف مہدی منتظر چھُ فرماوان کہ یۄس میانہِ خٲطرٕ اسوہ حسنہ چھِ، سۄ ہسا چھِ حضرت صدیقہ طاہرہ فاطمۃ الزہرا سلام اللہ علیہا۔ علامہ اقبال چھُ فرماوان، مادران را اسوہ کامل بتول۔ امہِ پتہٕ چھُ فرماوان، بہر محتاجی دلش آن گونہ سوخت۔ أکِس محتاجس خٲطرٕ یوٗتاہ اوسُس دل، کٲشِر پٲٹھۍ کیٛاہ، یعنی رحم دل ٲس، رحم دل ٲس حضرت فاطمۃ الزہرا سلام اللہ علیہا، با یہودی چادر خود را فروخت۔ أمِس یہودی کورِ کیٛاہ دِژٕن؟ پنٕنۍ ژادر دِژٕن حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ نوری و ہم آتشی فرمان برش۔ پوٗرٕ نوٗر یُس زن تہٕ خداوند تبارک و تعالیٰ سُنٛد چھُ، سُہ چھُ حضرت فاطمۃ الزہرا سلام اللہ علیہا سٕنٛز پیروی کران۔ گم رضایش در رضای شوہرش۔ حضرت فاطمۃ الزہرا سلام اللہ علیہا سٕنٛز رضا کتھ منٛز چھُ گم؟ پننِس شوہر سٕنٛز رضایت حٲصِل کرنہٕ خٲطرٕ پنٕنۍ، یعنی عزیزان گرامی، تُہۍ وٕچھِو کہِ فاطمۃ الزہرا سلام اللہ علیہا سٕنٛز رضایت کتھ منٛز چھِ کہِ حضرت امیر المومنین علیہ الصلوۃ والسلام گژھِ آسُن رٲضی۔ توے چھِ أسۍ وٕچھان کہِ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم اور امام علی علیہ الصلوۃ والسلام یوٗتاہ تعریف چھِ کران حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ گرس منٛز فاطمۃ الزہرا سلام اللہ علیہا دپان، اکہِ دۄہ نسا اوس نہٕ کِہیٖنۍ اتھ گرس منٛز، یتھ گرس منٛز فاطمۃ الزہرا سلام اللہ علیہا کٲم چھِ کران، کِہیٖنۍ اوس نہٕ۔ امیر المومنین چھِ گرٕ یِوان، تھٔکِتھ یِوان گرٕ۔ امہِ پتہٕ چھِ شاید کھٮ۪نُک انتظار کران۔ فاطمہ چھس ونان، مےٚ چھُنہٕ گرس منٛز کِہیٖنۍ۔ دوٚپنَس، ژےٚ کونہٕ ووٚنُتھ مےٚ برونٛہہ کنہِ؟ برونٛہہ کیازِ ووٚنُم نہٕ؟ مےٚ آسہِ ہا کینٛہہ انتظام کوٚرمُت، پننٮ۪ن الفاظن منٛز ونو، و الا ادب چھُ تِہُنٛد واریاہ زیادٕ۔ فرمونس کہِ بہٕ ٲسٕس نہٕ یژھان، تُہۍ وٕچھِو فاطمۃ الزہرا کیٛاہ چھِ فرماوان، بہٕ ٲسٕس نہٕ یژھان کہِ یعنی ژےٚ گوٚژھُے کُنہِ چیٖزُک تکلیٖف گژھُن، بہٕ ونہے ژےٚ سۄ کینٛہہ کتھ، ونہے بہٕ کانٛہہ کتھ ونہے بہٕ ژےٚ، یۄس نہٕ ژےٚ پوٗرٕ چانہِ خٲطرٕ مُمکِن آسہِ ہا سۄ کتھ کِہیٖنۍ۔ حضرت فاطمۃ الزہرا سلام اللہ علیہا پوٗرٕ رضایت حٲصِل کران کٔمۍ سٕنٛز؟ شوہر سٕنٛز، خاندار سٕنٛز۔ عزیزان گرامی، یتھ أسۍ وٕنکٮ۪ن ونان چھِ، سٲنِس معاشرس منٛز أسۍ اگر نکاح چھِ کران پننٮ۪ن کورٮ۪ن، أسۍ کیٛاہ سا چھِ تھاوان؟ مہر گوٚو ساروی کھۄتہٕ زیادٕ، چھِ أسۍ گۄڈٕنی ساروی کھۄتہٕ زیادٕ مہر تھاوان، 1 لچھ رۄپیہِ، 2 لچھ رۄپیہِ، 3 لچھ رۄپیہِ۔ ییٚلہِ فاطمۃ الزہرا سلام اللہ علیہا سُنٛد مہر کیٛاہ اوس؟ سُہ چھُ بیان یِوان کرنہٕ 500 درہم، یتھ ونان چھِ مہر فاطمی، مہر فاطمی، حضرت فاطمۃ الزہرا سلام اللہ، 500 درہم۔ اور عجیب کتھ چھِ یہِ کتھ کہِ اگر آز تہِ وٕنکٮ۪ن، اگر أسۍ وٕنکٮ۪ن تہِ تتھ مثلاً سُہ، یعنی دپان چھِ کہِ کٔژ گرام، 1 کِلوٗ اوس سُہ گژھان تمہِ وِزِ رۄپھ، سُہ چھُ گژھان 60 یا 70 یا 80 ساس رۄپیہِ چھِ ٹوٹل گژھان وٕنکٮ۪ن تہِ اگر تُہۍ وٕچھِو۔ امہِ کھۄتہٕ زیادٕ چھُنہٕ گژھان کِہیٖنۍ۔ مگر وٕنکٮ۪ن یِم زن تہٕ سانٮ۪ن گرن منٛز، سانٮ۪ن کورٮ۪ن یُس زن تہٕ مہر چھُ، ساروی کھۄتہٕ زیادٕ مہر چھُ یِوان قرار دِنہٕ، عزیزان گرامی۔ حتیٰ کہِ رٮ۪وایت چھُ کہِ پننٮ۪ن کورٮ۪ن نکاح کٔرِو، واریاہ جلدی کٔرِو نکاح، واریاہ جلدی کٔرِو نکاح۔ یہِ نہ تُہۍ کورٮ۪ن زیادٕ کالس تھٲیِو، یعنی یُس زن تہٕ سُہ پیٖریڈس چھِ آسان، یہِ نہٕ تۄہہِ تُہنٛدٮ۪ن گرن منٛز زیادٕ وٕچھن، نہ، تِم کتہِ گژھن وٕچھِنۍ؟ پننٮ۪ن خاندار سٕنٛدٮ۪ن گرن منٛز، عزیزان گرامی۔ مگر وٕنکٮ۪ن کیٛاہ چھُ؟ أسۍ کتہِ چھِ وٕنکٮ۪ن؟ سون معاشرٕ کتہِ چھُ وٕنکٮ۪ن؟ اسہِ چھُ، یعنی یۄس یہِ میریج، یہِ چھُنہ یہِ سُہ کیٛاہ، یعنی یۄس اَسہِ ریٹ چھِ، یۄس زن تہٕ عمر چھِ میریجہِ ہٕنٛز تہٕ بیٚیہِ خانٛدرٕچ وٲنٛس یۄس چھِ، سۄ چھِ اَسہِ 40 گُزریمٕژ، تقریباً چھِ 40 گُزریمٕژ اَسہِ وٕنکٮ۪ن، یۄس نہ واریاہ دَپان، یعنی حتیٰ کہِ الارمنگ، یعنی سطحس پٮ۪ٹھ چھِ أسۍ گٔمٕتۍ۔ وٕنکٮ۪ن چھِ سٲنۍ مٲہِر، سٲنۍ ڈاکٹر، سٲنۍ علماء تہِ بیان کران، وِزِ وِزِ بیان کران، ہے، معاشرٕ چھُ تَتھ چیٖزَس کُن گژھان، یَتھ چیٖزَس کُن نہٕ گژھِ گژھُن کِہیٖنۍ۔ بہرحال، شاید مُشکِلات تہِ چھِ، ہر کٲنٛسہِ چھِ مُشکِلات۔ علامہ امینی صٲب ٲسۍ اَکہِ دۄہ قُمَس منٛز تقریٖر کران، مےٚ چھُ یاد، نمازِ جمعہ چھُ، تَتہِ ٲس یِہوٚے کَتھ۔ تٔمۍ فرموو، تٔمۍ ؤنۍ بڑٕ بہتریٖن کَتھ، مُجتہد چھُ علامہ أمۍ سٕنٛزٕے چھِ کِتاب اکھ فاطمہ زہرا سلام اللہ علیہس متعلق، سُہ چھُ بیان کران، بیان چھُ کران، بہرحال گُزریمٕتۍ چھِ وٕنکٮ۪ن، وٕنکٮ۪ن چھِنہٕ زِندٕ کِہیٖنۍ۔ تٔمۍ کوٚر بیان، دوٚپُن، اگر تُہۍ پننٮ۪ن بچن چھِو یژھان خانٛدر کرُن، تُہۍ چھِوَن انان نوٚش۔ یِتھ کٔنۍ تۄہہِ پنٕنۍ کوٗر چھےٚ نا، تٔمِس یہِ تۄہہِ تیار چھُو آسان، تہِ ٲسِو تُہۍ تٔمِس دِوان۔ یِتھَے کٔنۍ ٲسِو نوٚش أنِن گرس منٛز، سوٗنٛچِو، اَسہِ ہا گوٚو اکھ نفر ایڈ۔ یہِ مہٕ سوٗنٛچِو کہِ اَمہِ پتہٕ کیٛاہ گژھِ، لڑکہٕ چھا زینان، لڑکہٕ چھا، یِتھ کٔنۍ مول موج دۄن کورٮ۪ن چھُ پالان، ترٛیٚیِمہِ کورِ تہِ پالہِ۔ یِتھ کٔنۍ مول موج دۄن فرزندن چھُ پالان، وۄنۍ کیٛاہ گوٚژھ؟ اکھ نفر گوٚژھ کھٮ۪نس منٛز اضافہٕ، گوٚژھ اکھ نفر گوٚژھ ایڈ کھٮ۪نس منٛز۔ دوٚپُن، اگر أسۍ یہِ یِتھ کٔنۍ وٕچھو خانٛدرس، یہِ نظر ترٛاوو أسۍ خانٛدرس، اَسہِ ہسا گژھن خانٛدر واریاہ آسان، راہِ حل دِوان، مُجتہد دِوان راہِ حل۔ ویلا أسۍ کیٛاہ چھِ وٕچھان وٕنکٮ۪ن؟ سۄن گوٚوا برابر کِنہٕ کِہیٖنۍ نہٕ؟ 10 کوینٹل آیا ماز کِنہٕ؟ وازس گوٚوا 22,000 رۄپیہِ أکِس کوینٹلس ہٮ۪وان وازٕ، 18,000 ہٮ۪وان أکِس کوینٹلس وازٕ۔ ہے، 10 کوینٹل، 5 کوینٹل، 4 کوینٹل، أسۍ چھِ 5 لچھ رۄپیہِ، 4 لچھ رۄپیہِ چھِ أسۍ کھٮ۪ن چٮ۪نسٕے، وازوانسٕے، یعنی اتھ پٮ۪ٹھ خرٕچ کران۔ نِشانہِ پٮ۪ٹھ کٔژَن نفرن چھُ گژھُن؟ معٲفی دیٖزیو عزیزانِ گرامی، بہرحال یہِ چھُ بڑٕ ضروٗری یہِ کتھ ونٕنۍ۔ نِشانہِ پٮ۪ٹھ کٔژ نفر چھِ گژھان؟ تَتھ کٔژ ؤنِو، عام طور کٔژ چھِ گژھان نِشانہِ پٮ۪ٹھ؟ 40 نفر ہسا چھِ 10 ترٛامہِ۔ اچھا، یِم چھِنہٕ 10 ترٛامہِ کینٛہہ، یِم حظ چھِ ییٚلہِ 10 ترٛامہِ، ییٚلہِ چھِ 10 ترٛامہِ عزیزانِ گرامی۔ کتہِ چھِ أسۍ؟ اور أکِس أکِس، بہرحال، یعنی شاید تُہۍ ٲسِو ونان، دپان، "ہے، یہِ مولوی صٲب نسا چھِنہٕ تَمہِ وِزِ کۄنہٕ چھِ یِم تھوٚد وۄتھان۔" اَسہِ چھا واقعاً چھُ اعتراض گژھان، شاید پزِ تہِ وۄتھُن تھوٚد، پزِ تہِ وۄتھُن تھوٚد أکِس مولوی صٲبس۔ مگر أسۍ چھِ وٕچھان کہِ 3 کوینٹل چھِ اتھ، یعنی اتھ ترٛامہِ پٮ۪ٹھ چھُ آسان یہِ سورُے، وُنہِ چھُ آسان ترٛاونَے، لفافہٕ چھِ آسان برنہٕ آمٕتۍ۔ عزیزانِ گرامی، اَسہِ پزِ تھوڑا بہت سونٛچُن۔ یعنی اَسہِ اوس دوستا اکھ کرگِلس منٛز، یہاں پہ کچھ کرگلی حضرات بھی ہیں، خدا ان کو سلامت رکھے، وہ بیان کر رہے تھے کہ کرگل میں، یہ میں بات کروں آپ کی خدمت میں، کہ وہاں پہ ایک عالم تھے، بہت بڑے عالم تھے، اب مجھے ذہن میں یاد ان کا نام نہیں ہے۔ وہاں پہ منشی صاحب بڑے آفیسر تھے وہ، اور بڑے، یعنی گورنمنٹ میں اچھے، ایڈمنسٹریشن میں اچھے پوسٹ پہ تھے۔ تو اس نے جب کھانا لایا، وہاں پہ انہوں نے، علماء نے یہ تعین کیا تھا کہ تین قسم کا کھانا آ جائے، بس تین قسم کا کھانا، اب ایک سبزی ہوگی اور پتہ نہیں گوشت ہوگا یا چکن ہوگا۔ تو یہ چونکہ پہلے بڑے امیر آدمی تھے اور اچھے خاصے، خدا نے ان کو کافی وسعت دی تھی۔ تو چوتھا کھانا آیا، جوں ہی مجلس میں چوتھا کھانا آیا، یُس یہِ عٲلِم اوس نا، امام جمعہ اوس یہِ بڑٕ، ییٚمِس نا، ییٚمِس یعنی ونان ٲسۍ، یہِ ووٚتھ تھوٚد تہٕ أمِس سۭتۍ ؤتھۍ سٲری سالر تھوٚد، درٛاے تِم نٮ۪بر۔ اگر ژٕ وٕنکٮ۪ن ژوٗرمِس کٲشِر پٲٹھۍ اوٚنُتھ ژےٚ، پگاہ انہِ پوٗنٛژِم تہِ انہِ، پگاہ کٲلۍکٮ۪تھ انہِ شیٚیِم تہِ۔ عزیزانِ گرامی، بہرحال، حقیٖقتاً اسہِ علماہن شاید چھنہٕ ییٖژاہ، یعنی کٲشِر پٲٹھۍ سۄ کوریج تہِ چھنہٕ کِہیٖنۍ۔ اور أسۍ چھِ، یعنی أسۍ چھِ اتھ منٛز کیٛاہ، أسۍ چھِ ونان، وَلہ وۄنۍ چھُنہٕ کینٛہہ پرابلم نسا چھِنہٕ کِہیٖنۍ۔ میں اپنے آپ کو کہہ رہا ہوں، مگر سٲنۍ علماء چھِ بیان تہِ کران، سٲنۍ علماء چھِ بیان کران۔ وۄنۍ چھُنہٕ، وۄنۍ کٔمِس، یعنی سٹارٹ کٔمِس چھُ کرُن؟ سٹارٹ چھُ کرُن کم سے کم یُس زن تہِ یہِ گوٚبرٕ مول چھُ، کورِ مول ہیٚکہِ نہٕ سٲنِس معاشرس منٛز کم کٔرِتھ، مگر اگر گوٚبرٕ مول ونہِ نا، بہٕ ہسا یِمہٕ، مثلاً، اَسہِ چھِ وٕنکٮ۪ن تہِ اوترٕ پٮ۪ٹھ گٔے زٕ ژور، قہوس پٮ۪ٹھ ہسا یِمو، یا اکھ فوڈ تھٲیِو سا تُہۍ، قہوس پٮ۪ٹھ یِمو، یعنی واقعاً، یا واریاہ کم، واریاہ کم، یعنی بڑٕ نہ کیٛاہ، یعنی مختصر، حتیٰ کہ أکۍ دوستن اوس اوترے اوس اکھ نکاح اکھ، تٔمۍ ووٚن، یُس یہِ ڈراے فروٹ چھُ آسان، یہِ ڈبہٕ وبہٕ چھُ آسان، چاینیز ڈبہٕ، یِم تہِ تھٲیزیو نہٕ۔ کوریج کرُن چھُ عزیزانِ گرامی، تاکہ یُس زن تہِ اسہِ، یُس زن تہِ یہِ نوسوٗر چھُ وٕنکٮ۪ن اسہِ، نوسوٗر اکھ چھُ پھٔہلیومُت، یہِ گژھِ گژھُن کم۔ أسۍ چھِ پوٗرٕ، یعنی اکھ، یعنی سون معاشرٕ چھُ کھٮ۪نس پٮ۪ٹھ تیوٗتاہ خرٕچ کران۔ البتہ، یعنی نیازس منٛز تہِ چھُ یِہوٚے حالات، یعنی تۄہہِ گژھِ راے نیازس منٛز تہِ وٕنکٮ۪ن چھِ 1.5 لچھ، 3 لچھ رۄپیہِ، 2 لچھ رۄپیہِ لگان نیازس، ییٚلہِ زن تہِ وٕنکٮ۪ن أسۍ، یعنی أسۍ ہٮ۪کو یِہوٚے نیاز آسان طریٖقس پٮ۪ٹھ انجام دِتھ، آسان طریٖقس پٮ۪ٹھ ہٮ۪کو انجام دِتھ۔ اور خانٛدرن منٛز چھِ أسۍ پوٗرٕ، یعنی اکھ زندگی چھِ گژھان زیننس، پتہٕ زٕ ترٛےٚ دۄہ چھِ اتھ نہ کُن گژھان خرٕچ کرنس۔ عزیزانِ گرامی، بہرحال، حضرت فاطمۃ الزہرا سلام اللہ، مادران را اسوۂ کامل بتول۔ حضرت، اگر أسۍ وٕچھو، أسۍ چھِ وٕچھان فاطمۃ الزہرا سلام اللہ علیہا سُنٛد یُس زن تہِ یہِ جہیز چھُ نا، کیٛاہ چھُ اوسمُت؟ تۄہہِ چھو پتہ، تۄہہِ چھو پتہ، تۄہہِ چھُو پوٚرمُت چھُو تۄہہِ کہِ حضرت امیر المومنین علیہ الصلوۃ والسلامس ٲس، یعنی تٔمِس اوس پوٗرٕ یُس زن تٔمِس اوس، اکھ اوس زِرہ اکھ، بیٚیہِ ٲسٕس تلوار اکھ۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھِ فرماوان، ژےٚ چھے نہٕ زِرہ ضوٚرتھ یا علی کِہیٖنۍ، تۄہہِ چھو نہٕ زِرہ ضوٚرتھ کِہیٖنۍ، کیازِ کہِ خداوند تبارک و تعالیٰ ہن چھُنو تُہۍ واریاہ شجاع قرار دِژمٕتۍ، زِرہ چھو نہٕ تۄہہِ ضوٚرتھ کینٛہہ۔ سۄ زِرہ چھِ یِوان کٕننہٕ اور 30-40 درہم، 300 یا 300 درہم چھِ تتھ یِوان اننہٕ، اور تمہِ منٛز چھُ یِوان نہ سُہ تِم زن تہٕ یعنی اکھ گوٚو اکھ حصیٖر اکھ چھُ یِوان اننہٕ، اکھ کٲشِر پٲٹھۍ سُہ یعنی أسۍ ونو وگُو اکھ چھُ یِوان اننہٕ، بیٚیہِ زٕ ترٛےٚ بانہٕ چھِ یِوان اننہٕ، بیٚیہِ چھِ یِوان اکھ مشک اننہٕ، اور امے سۭتۍ چھُ حضرت فاطمۃ زہرا سلام اللہ علیہا پنُن گرٕ شروع کران، عزیزان گرامی۔ اور دوٚیمہِ دۄہ ییٚلہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم یِوان چھِ در خانہ فاطمۃ زہرا سلام اللہ علیہا، فرماوان چھِس، کیف وجدت بعلک، کیُتھ اوس چون خاندار حضرت امیر المومنین علیہ الصلوۃ والسلام؟ اور حضرت امیر المومنین علیہ الصلوۃ والسلامس تہِ چھُ یِہوٚے سوال کران، فرماوان چھُ، کِس یعنی کٲشِر پٲٹھۍ آشِنۍ ٲسٕے ژےٚ، کِس یعنی شریٖکِ حیات چھَنَے ژےٚ خداوند تبارک و تعالیٰ ہن عطا کٔرمٕژ؟ امیر المومنین علیہ الصلوۃ والسلام جواب دِوان، نعم العون علی عبادت اللہ، ساروی کھۄتہٕ بہتریٖن یُس زن تہٕ یعنی ساروی کھۄتہٕ بہتریٖن مددگار یۄس خداے سٕنٛدِس اطاعت کرنس منٛز، سۄ ٲس حضرت فاطمۃ زہرا۔ واریاہ سادٕ زندگی عزیزان گرامی، واریاہ سادٕ زندگی فاطمۃ الزہرا سلام، یۄس آفتابٕچ، یۄس یعنی ییٚمہِ سٕنٛدۍ أسۍ عظمت بیان کران چھِ فاطمۃ الزہرا سلام اللہ علیہا سُنٛد، مگر پریکٹیکل لایفہِ منٛز واریاہ آسان زندگی، واریاہ آسان زندگی حضرت فاطمۃ الزہرا سلام، حتیٰ کہ وِزِ وِزِ نہٕ کُنہِ دۄہ نہٕ آسان، یِم زن تہٕ حسنین ٲسۍ، تِمن ٲسۍ نہٕ پلو تہِ آسان برابر کِہیٖنۍ۔ بیٛاکھ اکھ چیٖز یُس زن تہٕ فاطمۃ الزہرا سٕنٛدِس سیٖرتس منٛز اسہِ میلان چھُ، سُہ گوٚو کہِ أمِس ٲس خداوند تبارک و تعالیٰ سٕنٛدۍ نبیَن اکھ، یعنی سُہ نہ سُہ داے یتھ ونان چھِ أسۍ، داے حضرت فضہ سلام اللہ علیہا، یۄس زن تہٕ أمۍ سٕنٛز کٲم ٲس کران گرس منٛز۔ مگر فاطمۃ الزہرا سُنٛد اصوٗل اوس یِتھ کٔنۍ کہِ اکہِ دۄہ ٲس کٲم کران فضہ، بیٚیہِ دۄہ ٲس کٲم کران پانہٕ حضرت فاطمۃ زہرا سلام اللہ علیہا۔ یعنی سۄ ٲس نہٕ دِوان سٲرٕے کٲم ترٛایہِ ہا أمِس فضہس پٮ۪ٹھ، نہ، فرماوان ٲسٕس کہِ ییٖژاہ ہسا اسہِ، ییٖژاہ مےٚ طاقت چھُ، بہٕ کرٕ تیٖژاہ کٲم، اور یوٗتاہ ژےٚ طاقت آسی، ژٕ کر تیوٗتاہ کٲم۔ یہِ نہٕ کینٛہہ پوٗرٕ، یعنی سورُے ترٛایہِ ہا حضرت فضہ سلام اللہ علیہس پٮ۪ٹھ، بیٚیہِ ٲسٕس کیٛاہ؟ ہیٚچھناوان تہِ ٲسٕس۔ تۄہہِ چھو پتہ، حضرت فاطمۃ الزہرا سلام اللہ علیہس پتہٕ حضرت فضہس اوس خداوند تبارک و تعالیٰ نہ بطفیل حضرت فاطمۃ الزہرا ییٖژاہ ٲسٕس تربیت کٔرمٕژ کہِ ییٚلہِ تٔمِس سۭتۍ کلام اوس نہ یِوان کرنہٕ، سۄ ٲس اورٕ آیاتِ قرآنن سۭتۍ جواب دِوان۔ حضرت فضہ سلام اللہ علیہا، ان احسن الحدیث و ابلغ الموعظہ کتاب اللہ، بسم اللہ الرحمن الرحیم، انا اعطیناک الکوثر فصل لربک وانحر ان شانئک هو الابتر۔ صلوات پٔرِو بر محمد و آل محمد۔ جزاک اللہ۔ کٔژِ بجہِ بیٚیہِ چھِ نماز پَرٕنۍ؟ 12:15، 12:15۔ اللهم صل على محمد وآل محمد وعجل. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله نعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، بارئ الخلائق أجمعين، والصلاة والسلام على العبد المؤيد والرسول المسدد والنبي الأمجد، حبيب إله العالمين، حبيب قلوبنا وطبيب نفوسنا، الذي سمي في السماء أحمد وفي الأرضين بأبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. ثم الصلاة والسلام على سيد الوصيين علي أمير المؤمنين، وصلى على الصديقة الطاهرة فاطمة الزهراء سيدة النساء العالمين، وصل على سبطي نبي الرحمة إمامي الهدى الحسن والحسين سيدا شباب أهل الجنة، وصل على التسعة المعصومين من ولد الحسين، علي بن الحسين ومحمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن موسى ومحمد بن علي وعلي بن محمد والحسن بن علي والخلف القائم الحجة بن الحسن العسكري. اللهم عجل لوليك الفرج وهب لنا رأفته ورحمة ودعاءه ومغفرة. اللهم اجعل صلاتنا به مقبولة وذنوبنا به مغفورة ودعاءنا به مستجابا برحمتك يا أرحم الراحمين. أوصيكم ونفسي بتقوى الله، تقوی اختیار کرُن، تقواہس پٮ۪ٹھ پکُن۔ عزیزانِ گرامی، حضرت فاطمۃ الزہرا سلام اللہ علیہا سُنٛد چھِ وصیتٕے اسہِ یِہوٚے کہ فرماوان چھِ پانہٕ حضرت فاطمۃ الزہرا سلام اللہ علیہا، حبب إلي من دنياكم ثلاثة، کہ مےٚ چھِ ٹوٹھ تُہنٛدِ دُنیا منٛزٕ ترٛےٚ چیٖز۔ یعنی اے مسلمانو، اے مومنو، تُہۍ اگر چھِو یژھان دُنیاہس منٛز روزُن، اگر تُہۍ چھِو یژھان مےٚ پٮ۪ٹھ نظر کرٕنۍ کہ مےٚ کیٛاہ چھُ تۄہہِ منٛز پسنٛد، امہِ دُنیا منٛز کیٛاہ چھُ مےٚ پسنٛد، ترٛےٚ چیٖز چھِ مےٚ پسنٛد۔ فرماوان، حبب إلي من دنياكم ثلاثة، ترٛےٚ چیٖز چھِ مےٚ امہِ دُنیا منٛز پسنٛد۔ اکھ گوٚو التلاوة القرآن، تلاوت قرآن کرٕنۍ، زیادٕ زیادٕ تلاوت قرآن کرٕنۍ۔ فاطمۃ الزہرا سلام اللہ علیہا، یعنی ییٖژاہ ٲس تلاوت قرآن کران، عزیزانِ گرامی، کہ بیان چھُ یِوان کرنہٕ کہ حتیٰ کہ بچن تہِ اوس، بچن اوس قرآن یاد۔ توے چھِ أسۍ وٕچھان نیزس پٮ۪ٹھ ییٚلہِ امام حسین سر چھُ، سُہ چھُ تلاوت۔ بہٕ اکھ عٲلِم، بہٕ اکھ مؤمن، بہٕ اکھ سمجھدار، مےٚ پزِ کم سے کم، کوٗتاہ پزٮ۪م کم سے کم دۄہس تلاوت کرٕنۍ قرآنٕچ؟ ہاں، کم سے کم یِوان بیان کرنہٕ، مؤمن سٕنٛز اکھ علامت چھِ، سُہ چھُ کم سے کم 50 آیت تلاوت کران قرآنٕچ۔ مگر أسۍ چھِنہٕ قرآن، انشاءاللہ، تُہۍ نہٕ کینٛہہ، بہٕ وَنہٕ پننِس پانس، تُہۍ چھِو واللہ بہتر چھِو تُہۍ انشاءاللہ رحمان، تُہۍ ٲسِو دۄہے دۄہے اکھ اکھ سپار قرآن پران۔ تلاوت القرآن، یُس زن تہِ اسہِ زیادٕ زیادٕ، حتیٰ کہ جوانس تلاوت قرآن کرُن، قرآن حفظ کرُن، حتیٰ کہ اگر بہٕ ہٮ۪کہٕ 10 سورٕ، 11 سورٕ، پانٛژھ سورٕ، ٲٹھ سورٕ، مےٚ پزِ قرآن حفظ کرُن، خصوصاً جوانس۔ جوانس کیٛاہ پزِ؟ وٕنکٮ۪ن چھِ زیادٕ ضروٗرت أکِس جوانس قرآنٕچ تلاوت کرٕنۍ، نہ فقط تلاوت بلکہ کیٛاہ تدبر کرُن قرآنس، قرآنس منٛز سمجھُن، قرآنُک ترجمہٕ کرُن۔ وٕنکٮ۪ن چھِ سارنٕے، حتیٰ کہ نہ فقط عقٲیِد تفسیٖر بلکہ سافٹ ویئرٕچ تفسیٖرن ہٕنٛز، یِتھ کٔنۍ ہر کُنِچ انفارمیشن چھےٚ یتھ فونس منٛز آسان، یِتھے کٔنۍ چھِ قرآنس متعلق تہِ، یعنی انفارمیشن واریاہ زیادٕ۔ أکِس جوانس ییٚمہِ وِزِ ٹایم آسہِ، سُہ گژھِ قرآنٕچ تلاوت کرُن، سُہ گژھِ قرآنس سمجھُن۔ وٕنکٮ۪ن چھِ ویسٹٲرن یِم زن جوان چھِ ویسٹس منٛز، یِم نا وٲتمٕتۍ چھِ پوٗرٕ نا سُہ، یعنی بے حیا ماحولس منٛز، عجیٖب عجیٖب حالاتن منٛز، تتہِ یِم مسلمان چھِ یژھان، یعنی ییٚلہِ تِم قرآنٕچ تلاوت چھِ وٕچھان، ییٚلہِ تِم قرآن پران چھِ، تِم چھِ مسلمان بنان۔ توے چھُ یِوان بیان کرنہٕ کہِ ویسٹٲرن مُلکن منٛز، امریکہس منٛز ساروی کھۄتہٕ زیادٕ یۄس زن تہٕ یۄس، یعنی کتاب چھِ یِوان ہٮ۪نہٕ، سۄ کۄس گٔے؟ سۄ گٔے قرآنِ مجید۔ کیازِ؟ قرآنِ مجید چھُ، یعنی، انا نحن نزلنا الذکر و انا لہ لحافظون۔ خداوند تبارک و تعالیٰ ہن چھُ حفاظت کٔرمٕژ پانہٕ قرآنس۔ توے چھِ أسۍ ونان کہِ اتھ نسا چھُنہٕ کُنہِ تہِ طریٖقہٕ ڈیویشن، نعوذ باللہ من ذالک، بلکہ من ان یِتھ کٔنۍ تاجدار انبیاء حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ چھِ نٲزِل گٔمٕژ، یِتھے کٔنۍ چھِ اسہِ درمیان موجود یہِ قرآن۔ البتہ تفاسیر چھِ مختلف۔ اسہِ پزِ بہترین تفسیر گٔے تفسیر، یعنی یِم زن تہِ اسہِ اہل بیت علیہم الصلوۃ والسلام کران چھِ، تلاوت القرآن والنظر الی وجہ رسول اللہ صلی اللہ، رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس نوٗرس نظر کرٕنۍ۔ البتہ امیُک مطلب کیٛاہ گوٚو، عزیزانِ گرامی؟ ییٚلہِ تِہُنٛد، یعنی جسمِ مطہر موجود آسہِ، تتھ کُن نظر کرٕنۍ، خوب، مگر وۄنۍ اگر اسہِ درمیان آسن نہٕ کِہیٖنۍ دِلس منٛز محبت حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ عزیزان گرامی، توے چھُ یِوان بیان کرنہٕ، زیادٕ زیادٕ ٲسِو تُہۍ صلوات تہٕ سلام سوزان تاجدار انبیاء حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین صلوا علیہ وسلموا۔ پٔرۍتو صلوات بر محمد و آل محمد۔ اور روایاتن منٛز عزیزان گرامی یِوان بیان کرنہٕ ساروی کھۄتہٕ بہتریٖن یُس زن تہٕ یعنی ذکر چھِ شبِ جمعہس منٛز تہٕ روزِ جمعہس منٛز، سۄ کۄس چھِ؟ سۄ گٔیہِ محمد و آل محمدن پٮ۪ٹھ سلام سوزٕنۍ، تِمن پٮ۪ٹھ درود سوزٕنۍ، اللہم صل علی محمد و آل محمد۔ ترٛیٚیِم چیٖز یُس زن تہٕ فرماوان چھِ حضرت فاطمۃ الزہرا، والانفاق فی سبیل اللہ، زیادٕ زیادٕ دیُن خۄداے سٕنٛدِ وتہِ منٛز۔ ہمسایس چھا، محلس منٛز چھا کٲنٛسہِ ہٕنٛز حالت خراب، کانٛہہ ٲشناو چھا، تٔمۍ سُنٛد خیال تھاوُن، تٔمۍ سُنٛد خیال تھاوُن۔ اور تِتھ کٔنۍ دیُن، کٲنٛسے گژھِ نہٕ فکرِ انفاق کرُن۔ أسۍ چھِ وٕچھان کہِ عزیزان گرامی، یعنی حتیٰ کہِ بہٕ اوسُس راتھ وصیت اکھ وٕچھان حضرت فاطمۃ الزہرا سلام اللہ علیہا سٕنٛز، کۭتیاہ باغ، کۭژہن باغن چھِ حضرت فاطمۃ الزہرا سلام اللہ علیہن وصیت کٔرمٕژ۔ ییٚلہِ زن تہٕ یعنی یُس یہِ فدک چھِنہ أسۍ ونان، فدک آو نِنہٕ، آو فدک حضرت فاطمۃ الزہرا سلام اللہ علیہا سُنٛد، اور تاریخ چھِ یہِ کتھ ونان۔ مگر امہِ ورٲے تہِ واریاہ باغن ہٕنٛز وصیت نامہٕ لیکھان حضرت فاطمۃ الزہرا سلام اللہ علیہا، مےٚ پتہٕ ہسا روزِ امِچ، کٲشِر پٲٹھۍ نہ کیٛاہ، یۄس زن تہٕ امِچ ملکیت چھِ، سۄ روزِ فلٲنۍ فلٲنۍ لُکن ہٕنٛدِ خٲطرٕ، اور امِچ ذمہٕ دٲری کُس سنبھالہِ؟ امیر المومنین علیہ الصلوۃ والسلام، تٔمِس پتہٕ حضرت امام حسن مجتبیٰ علیہ الصلوۃ والسلام، تٔمِس پتہٕ حضرت امام حسین علیہ الصلوۃ والسلام۔ یعنی وٕنکٮ۪ن تہِ چھِ مدیٖنس منٛز واریاہ تِم باغ، یِم کیٛاہ چھِ؟ تِمن چھِ أسۍ ونان، یِم ہسا چھِ موقوفات حضرت فاطمۃ زہرا سلام اللہ علیہا۔ حتیٰ کہِ وصیتس منٛز چھُ واریاہ زیادٕ، بہٕ اوسُس راتھ وصیت ونان، وۄنۍ چھُنہٕ مےٚ وٕنکٮ۪ن ٹایم کِہیٖنۍ، سۄ یعنی تِم وصیت کرو بیان انشاءاللہ الرحمن کُنہِ دۄہ، یی وقت یی کُنہِ دۄہ انشاءاللہ الرحمن کرو بیان۔ فرماوان، والانفاق فی سبیل اللہ، یعنی انفاق کرُن زیادٕ زیادٕ۔ توے چھِ أسۍ وٕچھان کہِ حضرت یعنی سٲنۍ ائمہ طاہرین علیہم الصلوۃ والسلام، تِم چھِ ونان ہمیشہِ، غریٖبن ٲسۍزیو خیال تھاوان، غریٖبن ٲسۍزیو خیال تھاوان تُہۍ۔ امہِ پتہٕ فرماوان کہِ حسنوا، دوٚیِم حدیث کرو عرض، تُہنٛز زحمت کرو تمام، چونکہ ییٚمہِ محفلہِ منٛزٕ گژھو أسۍ نیرٕنۍ کینٛہہ حٲصِل کٔرِتھ عزیزان گرامی۔ وَإِلّا بہٕ کرٕ عرض تُہنٛدِس خدمتس منٛز، تُہۍ بوٗزِو تہٕ انشاءاللہ الرحمن أسۍ کرو یِمن، یعنی یِمن احادیثن پٮ۪ٹھ کرو عمل، کرو عمل کرنٕچ کرو کوٗشش انشاءاللہ الرحمن۔ گۄڈٕنی کرو پننِس پانس، پننِس پانس ونو گۄڈٕنی، پتہٕ ونو تۄہہِ۔ فرماوان حضرت فاطمۃ الزہرا سلام اللہ، تسا پٔرۍتو صلوات بر محمد و آل محمد۔ حسنوا اخلاقکم، پنُن اخلاق کٔرِو نیکو۔ یعنی تُہُنٛد اصلاً، یعنی انسان ییٚلہِ، یہِ چھُ وٕنکٮ۪ن تہِ البتہٕ مٲہِر، یِم زن تہٕ مٲہِر چھِ، یعنی وٕنکٮ۪ن اگر سُے وٕچھِو نا، مثلاً دپان ہے، اگر ہسا کانٛہہ دُکاندار اگر ژٕ چھُکھ، اگر ژےٚ کانٛہہ کسٹمر آسی یِوان، تٔمِس کیٛاہ آس ونان؟ تٔمِس آس یعنی خندٕ پیشٲنی سان آس تٔمِس سۭتۍ کتھ کران۔ اگر تُہۍ گٔژھِو، شاید تُہۍ چھِوا جہازس کھٔتمٕتۍ، تِم ایئر ہوسٹس کیٛاہ چھِ، سۄ نہ سۄ بناوٹی مسکراہٹ بناوان۔ یہِ کیٛاہ چھِ، کمہِ خٲطرٕ چھُ؟ یعنی یہِ چھُ کہِ بیان چھُ یِوان کرنہٕ، یُس ہسا یہِ مؤمن چھُ، المؤمن بشرہ علی وجہہ، یعنی أمۍ سٕنٛز خوشی چھِ آسان کتھ پٮ۪ٹھ؟ أمۍ سٕنٛز خوشی چھِ آسان أمۍ سٕنٛدِس بُتھِس پٮ۪ٹھ۔ مگر غم کتہِ چھُس آسان؟ غم چھُس آسان دِلس منٛز۔ یعنی اگر ژٕ کٲنٛسہِ سۭتۍ پیش یِکھ نا، ژٕ گژھکھ اخلاق سان پیش یُن، ادبہٕ سان گژھکھ ژٕ پیش یُن۔ یہِ نہٕ کینٛہہ کہِ کانٛہہ نفر چھُ آسان گرس منٛز پننہِ آشنہِ سۭتۍ، پننہِ کورِ سۭتۍ، پننِس بچس سۭتۍ، ہمسایس سۭتۍ، تٔمِس چھِنہٕ بنان یورٕ کتھٕے ونٕنۍ، اورٕ چھُ یِوان کٲشِر پٲٹھۍ نعوذ باللہ کھیٚنہِ یِوان انسان۔ نہ عزیزان گرامی، حضرت فاطمۃ الزہرا سلام اللہ علیہا فرمان، حسنوا اخلاقکم، یعنی تۄہہِ منٛز ساروی کھۄتہٕ بہتریٖن کُس چھُ؟ ییٚمِس ساروی کھۄتہٕ بہتریٖن اخلاق آسہِ۔ خوب، انک لعلی خلق عظیم، خلق عظیم کٔمِس اوس؟ حضرت رسول اکرم صلی اللہ علیہ۔ فاطمۃ الزہرا سلام اللہ علیہا فرماوان، حسنوا اخلاقکم۔ یہِ چھُ وٕنکیٚن اَسہِ زیادٕ ضروٗرت عزیزان گرامی، محلس منٛز، مسجدِ منٛز، بازرس منٛز، مارکیٹس منٛز، ہمساین سۭتۍ حسن اخلاق۔ بڑٕ آرام طریٖقس پٮ۪ٹھ پیش یُن، نعوذ باللہ لڑٲے نہٕ کرٕنۍ کینٛہہ، غلط نہٕ ونُن کینٛہہ، بُرٕ نہٕ ونُن کینٛہہ۔ مےٚ گژھِ آسٕنۍ زبان نہ کیٛاہ، یہِ گژھِ نہٕ آسٕنۍ تلوار، گژھِ نہٕ آسٕنۍ زبان کینٛہہ، بلکہِ یہِ کیٛاہ گژھِ آسٕنۍ؟ ساروی کھۄتہٕ نرم زبان گژھِ مےٚ آسٕنۍ، شیٖریٖن بیان گژھٕ بہٕ آسُن۔ بڑٕ بہتریٖن تعبیٖر کوٚر یِمو۔ حسنوا اخلاقکم والطفوا جیرانکم۔ پننٮ۪ن ہمساین ہُنٛد خیال ٲسِو تھاوان۔ فاطمۃ الزہرا ییٚلہِ نماز شبس منٛز ٲس دعا کران، کٔمِس ٲس دعا کران؟ گرِکٮ۪ن ٲسا دعا کران؟ تۄہہِ چھُنا یہِ حدیث چھُنا وِزِ وِزِ بوٗزمُت۔ اکہِ دۄہ چھُس فرماوان حضرت امام حسن مجتبیٰ، اے مادر گرامی، پانس کیازِ چھِو نہٕ دعا کران؟ کیٛاہ ووٚنس؟ الجار ثم الدار۔ یہِ چھُ مشہوٗر۔ گۄڈٕنی وٕچھُن کہِ یعنی ہمسایہِ سُنٛد چھا مےٚ خیال کِنہٕ کینٛہہ نہٕ۔ آز کل چھِ ساروی کھۄتہٕ زیادٕ کیسز کتہِ؟ یعنی ہمساے، أمۍ ہسا کھولُم، أمۍ ترٛٲوٕم اپٲرۍ، یعنی دٲر ترٛٲوٕن، اکھ پور کھولُن ہیوٚر، اکھ پور کھولُن، خبر وار زٕ کھٲلِن، خبر دیوارس کوٚرُن یِتھ کٔنۍ۔ عجیٖب قصہ۔ آز گژھِ نہٕ، یعنی بٲیِس گژھِ نہٕ بٲے سٕنٛز نظر پیٚنۍ۔ یہِ کوٚت ووت أسۍ، کوٚت وٲتۍ أسۍ؟ والطفوا جیرانکم، یعنی پننٮ۪ن ہمساین ہُنٛد ٲسِو خیال تھاوان۔ واکرموا نساءکم، اسہِ ونان عزیزان گرامی، پننٮ۪ن مستوراتن ہُنٛد کیٛاہ ٲسِو کران؟ اکرام ٲسِو تِمن کران، ادب ٲسِو تِمن تھاوان۔ یعنی فاطمۃ الزہرا سلام اللہ علیہا، شاید آسہِ ہا پتہ تٔمِس کہِ اکھ زمانہ یِیہِ، ییٚلہِ یہِ مستوٗر یی ساروی کھۄتہٕ مظلوٗم بناونہٕ۔ کمہِ لحاظ یی مظلوٗم بناونہٕ؟ أمِس یی وننہٕ، ژٕ ہسا چھکھ مردس سۭتۍ چھکھ ژٕ برابر۔ اگر کانٛہہ کُنہِ چیٖزس، یعنی کٲشِر پٲٹھۍ نہ کیٛاہ، یعنی ایڈورٹائز آسہِ کرُن، أسۍ انون زنانَے برونٛہہ کنہِ۔ ویسٹرنس منٛز کیٛاہ چھُ یِوان کرنہٕ؟ چھُنہ یِوان کرنہٕ؟ یعنی کُنہِ حد، حتیٰ کہِ دپان یتھ فونس چھُ فون کرنُک اگر ایڈورٹائز آسہِ کرُن، أمِس زنانَے کران کتھ برونٛہہ کنہِ، ہر کُنہِ چیٖزس زنانَے وٕچھان چھِنہ تُہۍ، پانے چھِنہ تُہۍ وٕچھان۔ یہِ کیٛاہ بنٲوٕکھ؟ یہِ بنٲوٕکھ کالا، یہِ زنان۔ یِتھ کٔنۍ عرب جاہلی اوس زنانہِ ٹریٖٹ کران، یِتھے کٔنۍ چھُ آز، مگر ماڈرن طریٖقس پٮ۪ٹھ۔ أسۍ تہِ گرن منٛز، نعوذ باللہ من ذالک، أسۍ تہِ چھِ گرن منٛز، اگر زنان کانٛہہ کتھ ونہِ، أسۍ چھا بوزان تٔمۍ سٕنٛز کتھ؟ بوے چھُ ونان، بہٕ چھَس زنان ہٕنٛز کتھ آسکھ بوزان۔ ییٚلہِ زن تہٕ یعنی واریاہ زنان چھِ تِم تہِ، یعنی یِمو زن تہٕ یعنی خداوند تبارک و تعالیٰ تِمن منقبت بیان کران تِہنٛز۔ یعنی حضرت آسیہ یۄس زن تہٕ ٲس نا، أمۍ سٕنٛز بیان کران، حضرت مریم سلام اللہ علیہا سٕنٛز بیان کران۔ یعنی توے فرمان، اکرموا نساءکم، ادب ٲسِو کران، خصوصاً پننہِ بچی کورِ ٲسۍ ادب کران۔ کوٗر چھِ واریاہ سینزِٹِو آسان، کوٗر چھِ واریاہ نہ آسان کیٛاہ، یعنی یہِ چھِ آسان واریاہ نہ سُہ ڈیلِکیٹ چھِ آسان، أمِس چھِ آسان زیادٕ اِموشنٕز چھِ أمِس زیادٕ آسان۔ لٔڑکَس اگر تھوڑا بہت روب تہِ کَرَکھ کُنہِ وِزِ، پَزِ نہٕ روب کَرُن کینٛہہ، مگر کورِ ٲسۍزیو نہٕ روب کَران کم سے کم کِہیٖنۍ۔ اکرموا نساءکم، اگر تُہۍ یِم ترٛےٚ چیٖز ٲسِو کَران، اَکھ گوٚو حسنِ اخلاق، ہمساین ہُنٛد خیال تھاوُن، بیٚیہِ پننٮ۪ن مستوراتن ہُنٛد عزت تہٕ احترام کرُن، تدخلوا الجنۃ بغیر حساب، تُہۍ گٔژھِو حسابہٕ ورٲے انشاءاللہ الرحمن جنتس منٛز دٲخل۔ یہِ چھِ فرماوان حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ مےٚ گوٚو ژیر، اکھ کتھ ونہٕ فقط، ییٚلہِ اسہِ چھُ علماو بیان کوٚرمُت، ییٚلہِ کانٛہہ مُشکِل زیادٕ آسہِ نا آسان، اَسہِ چھِ نمازِ استغاثہ حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ علامہ بہجت سٕنٛدِس خدمتس منٛز ووت اَکہِ دۄہ سون دوس اکھ، تٔمِس اوس حجس گژھُن، اَسے سۭتۍ اوس۔ تہٕ علامہ بہجتن فرمونس، فرمونس علامہ بہجتن کہِ اگر کانٛہہ مُشکِل آسہِ آسان، چھِنہ وَنان یِتھ کٔنۍ زَن تہٕ علماء نِش چھِ گژھان تہٕ وَنان چھِس، یعنی تُہۍ فرمٲیتو کینٛہہ سانہِ خٲطرٕ، فرمٲیتو کینٛہہ یُس زَن تہٕ اَسہِ آسہِ توش آسہِ سانہِ خٲطرٕ، کٲشِر پٲٹھۍ نہ کیٛاہ، یعنی سانہِ خٲطرٕ آسہِ اَتھ منٛز، یعنی نصیحت آسہِ اَتھ منٛز۔ دوٚپنَس، زٕ رکٲژ نٮ۪ماز پَرنہِ کَرٕنۍ، نیت کَرٕنۍ کہِ استغاثہ حضرت فاطمۃ، نمازِ صبحٕکۍ پٲٹھۍ، نمازِ صبحٕکۍ پٲٹھۍ سورہ مبارکہ حمد سورہ، اَمہِ پتہٕ دوٚیمہِ رکٲژ منٛز سورہ مبارکہ حمد سورہ، تہٕ یُتھُے اِنسان مۄکلایہِ سجدس منٛز گژھُن، 100 لٹہِ ونُن، یا مولاتی یا فاطمۃ اغیثینی، یا مولاتی یا فاطمۃ اغیثینی۔ یعنی أسۍ چھِنہ ونان، اے میٲنۍ مولا، میٲنۍ، کٲشِر پٲٹھۍ کیٛاہ، یعنی ییٚمۍ سُنٛد بہٕ، یعنی تُہُنٛد چھُس بہٕ، غلام چھُس بہٕ تُہُنٛد، یا مولاتی یا فاطمۃ اغیثینی، مےٚ کر تہٕ حمایت، مےٚ کر تہٕ مدد۔ کٲشِر پٲٹھۍ اصل چھُ ہیوٚن مدد خدایس، مگر کیٛاہ چھِ، أسۍ چھِنہٕ دِوان وسیلہٕ حضرت فاطمۃ الزہرا صلی۔ زٕ رکٲژ نماز، ییٚلہِ ییٚلہِ مُشکِل آسہِ، انشاءاللہ الرحمن سٲنۍ مُشکِلن کرِ خداوند تبارک و تعالیٰ آسان۔ پروردگارا، قسم چھُے بحق حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ ٲخری وقتس منٛز ییٚلہِ امیر المومنین علیہ الصلوۃ والسلام قبرِ منٛز